Subscribe to our YouTube channel and press the bell icon for latest updates. Hello, assalamu alaikum. Waalaikum assalam. This is your Andres Mir. Make it up, see? And welcome back to my channel. Bukar Ashchan channel, you better choose me, Karan. Welcome back. So, how are you? دپان اللہ مہربان تو گدا پہلوان لوک چھ ایٹ اپ ہارورڈ مائنڈڈ بنیمت اگر انسان پینٹ کڑنے وز ویڈیو تلنا سچ یوٹیوبس کھال اچھ وانا اصلی ماڈرنائزیشن یم چھ لکن ایٹ اپ پاگل سمجھن پتہ چھ ہاواں ویڈیوس مز ہیلمٹ کس کن چھ لاگن ییتہ تہ چھ نہ ان پڑھ کی اچھ لگن ہیلمٹ لاگن ہیلمٹ لاگن گیو ٹھیک پتہ چھ یم لکن ہاواں بھائی کس کن کرو سٹارٹ کامن سینس اگر کک آسس تیل کک سٹارٹ کریں اگر اگنیشن آسس تیل سیلف سٹارٹ کرن وی اگر آٹو سٹارٹ آسنا تیل پائی یتھ نفرن پتہ یتھ انجام آسان آز کرو تمس نفر سن کت پتمس جنمس مز بچ کٹوس بیس دیپک کلالس مرد اس وچ سین کیا ہاواں زن بہرس پہ سفید پینٹ کورمت امہ کھت وزی اخ کی مکائے بہت توت نیرہان کانڈ ٹریکٹر دہ پندہ مے بوزمت انسان ہس ملٹی لنگول یا ملٹی ٹیلنٹڈ مگر یہ ملٹی کھجل زد یہ امس کھجل زدی کرو نا تیچہ کم خیر امہ کیا نو بریڈ ایجاد کرم بلاگنگ یہ بس ایک ہی بلاگ میں پرانی چلو کرو ویڈیو سٹارٹ تو وچو بلاگنگ کیا گو سمجھ بلاگنگ کیا گو بار تھی فکر وی گو یزار لاگنگ گو لگانا مطلب کہ یزار لگانا خیر پتہ بلاگنگ کران یوت مست گا پتہ اگر واش رومس مز اچان نا ہاؤن تک ہچ بلا یوٹیوبس پہ آس نا سہ کس روز پہ خوش وس بہت تمس نفرس نش مے کشرے کھسان اور ثہ کر شکر کشر کھسان یہ درگہ کھسن پہ دپان لک امس بدلے بمار اب دیکھ رہے کتنی وہ نا کیا بولتے اس کو اردو ہندی میں وس بہت سارے پتہ اگر اشر نا اس پہ کشرے کرو نفرو کر اردو موج بین نہیں اس سے پہلے ایک ولاگ میں آپ کو بولا تھا کہ میں کسی بندے سے ملنے جا رہا ہوں یہ کس چھ دپان میں ملنے جا رہا ہوں دپان ازی مے چھ گژھن بیچنی السلام علیکم بکس اک پھر ون مینا ونی آئی نا یڈ ژٕ چھ ملٹی کھجل زل ملٹی کھجل زل تہ ملٹی کھجل زل کیا چھ ونان گڈ ستو کیا گڈ ستو گڈ ستو یہ چھ گڈ ست لگس کیا اتھ چھ ونان گڈ ست بہت ساری چیزیں آنے والی ہیں یہ بس ایک ہی ولاگ میں پورا نہیں ہوگا اس کے ایک دو ولاگس آئیں گے اول اگر سیودی کتھا اکی ساتھ میں دن ساری بیچ پگہ یہ چھ سون گام تہ تتہ چھ لک واریاہ زیادہ سخاوت کران یہاں سے ہے انٹرنیشنل ایئرپورٹ بھی ہے وہ آپ کو دکھ رہا ہوگا آگے انٹرنیشنل ایئرپورٹ آو نا بوزن کی مگر یہ آو بوزن چھ گاش گومت تو سب سے پہلی بات جو میں عام طور پہ پوچھتا ہوں کیسا لگ رہا ہے آپ کو مجھ سے مل کے امس کیا باسہ یہ آس دپان بہ کتھ آنس لوگس ٹھہ کھجل زدان برونٹھ کن بیچ مے سمجھ ٹھوشر ٹھو بنگال ٹھو بہار ٹھوک پنجاب اور تو کس کھیت کی مولی ٹھ کم تہ پتہ اہد مقصد اصلی لکن ولاگنگ ہاؤن کی اہد مقصد لک ہند گھر نار دن تو پن گھر کھالن لیکن میرے ایک دوست نے ایک ویڈیو سینڈ کیا تو رہا نہیں ہے مے باسا چھ بت شرپن شرپرا ژ بت پتہ سمکھو بیس ویڈیوس مز ایٹ لاسٹ چھ دپان یہ کت ہیٹ کرنے چھ کہین تہ ضرورت کیاز کہ ویڈیو بنانس پتہ چھ لگان سارے محنت سارے کرو سپورٹ ساری کرو سبسکرائب تہ گژھہ نہ کہین باقی اگر تہ ویڈیو باسہ تہ خراب تیل چھ ویڈیو کرن لائک بیچ کرن کمنٹ بیچ ویڈیو زیادہ کھوتہ زیادہ شیئر کرن بیس تہ بن کن وزل بٹن چھ نہ اتھ یوان یس سبسکرائب چھ لگت یتھ ات سی دبائیون یا کھر سی دبائیون سبسکرائب گژھ گژھن یا کرو سبسکرائب تہ کیا فرق کیا والا کرو وائی سبسکرائب کرو سنا لو یو اے ژٕ چھکھ بڑٕ بیکل ہے مےٚ دپ ژٕ ونکھ خبر کیٛاہ ژٕ اکھ بیکل ہے ژےٚ کٔرِتھ پریشان ہے